سارے غلط کامہِ اسلامن حرام کرِمٕژ، مگر مسلمان تمہِ پتہٕ یِم کامہِ، یِم چھا وۄنۍ فرد غلط کِنہٕ یہِ چھُ اسلام غلط؟ فرد۔ اے تیٲری۔ میلادس منٛز تُلہِ کانٛہہ ڈول، وۄٹہٕ رۄنہِ وایہِ، یہِ چھا جماعت غلط کِنہٕ یہِ چھُ فرد غلط؟ اگر کانٛہہ عٲلِم کُنہِ جایہِ ونان آسہِ، یہِ کٔرِو، أسۍ ونو، آ، أمۍ ہسا کوٚر غلط۔ یِم چھِ تِفلہٕ قصہٕ خٲنی چلان۔ تہٕ مےٚ کوٚر عرض بدل چیٖز، أسۍ چھِ تتھ دورس منٛز گُزران، ییٚتہِ فتنن ہٕنٛز یلغار چھِ وٕنکیٚس۔ چاہے گوہر شاہی فتنہٕ بلاے چھا، گامدی فتنہٕ چھا، مرزا فتنہٕ چھا، بے شمار فتنہٕ چھِ۔ یِمے چھِ وسوس پٲدٕ کران۔ من الجنة والناس۔ دشمن یُس شیطان چھُنا، یہِ چھُنہٕ جناتو منٛزٕے ہوت کینٛہہ، یہِ چھُ جنس۔ گژھِ ایمان مےٚ خراب، کتھس روزِ محفوظ؟ ؤنِو، أسۍ چھا امیُک احتیاط کران؟ جسمٕچ اہمیت چھِ اَسہِ پتہ، جسم کوٗتاہ اہم چھُ۔ اگر کُنہِ علاقس منٛز وبا پھٔہلہِ، زٕہٕنۍ گژھو نہٕ تور۔ گژھوا؟ بٮ۪مٲرۍ پھٔہلے کُنہِ علاقس، ؤنِو، تور گژھنس چھا احتیاط کران کِنہٕ نہٕ؟ ؤنِو سٲری۔ کیازِ کران احتیاط؟ اتہِ لگہِ بٮ۪مٲرۍ۔ کتھ لگہِ بٮ۪مٲرۍ؟ آیہِ تۄہہِ یٲری۔ ایمانس تہِ چھِ بٮ۪مٲرۍ لگان۔ یِتھ پٲٹھۍ جسم چھُ خراب گژھان، یِتھے پٲٹھۍ چھُ ایمان تہِ خراب گژھان۔ مگر شاید چھِنہٕ أسۍ امہِ چیٖزُک زیادٕ احتیاط کران۔ ہم نہیں دیکھتے ہیں کتتھس چھُ گژھُن، کوٚتتھس چھُنہٕ گژھُن، کٔمِس نِش چھُ گژھُن، کٔمِس نِش چھُنہٕ گژھُن، کتھ مجلس منٛز چھُ بِہُن، کتھ مجلس منٛز چھُنہٕ بِہُن۔ ؤنِو، أسۍ چھا زیادٕ احتیاط یِمن چیٖزن ہُنٛد کران؟ کیازِ اَسہِ چھَنہٕ ایمانٕچ پتہ وٕنہِ برابر، کیٛاہ چھُ اَسہِ کرُن، کیٛاہ چھُنہٕ کرُن۔ یہِ چھِ جسمہٕ خٲطرٕ سونٛچان، یہِ چھِ مالہٕ خٲطرٕ سونٛچان، مگر ایمان خٲطرٕ چھِنہٕ زیادٕ تیوٗت سونٛچان۔ اتھ اگر کٲنٛسہِ ونو تہِ کُنہِ جایہِ، ہے فلٲنۍ جایہِ گٔژھۍ زِ، یہِ چھُ الٹہٕ دِوان اورٕ جواب، ہے یہِ گوٚو مولوین ہُنٛد فتنہٕ، یِم چھِ مولوی فتنہٕ بناوان۔ اتھ چھُ یِہوے جواب آسان۔ اگر وۄنۍ جسمس کانٛہہ ونی ہوٚت گٔژھۍ زِ نہٕ کینٛہہ، اتہِ چھے بٮ۪مٲرۍ، اور گٔژھۍ زِ نہٕ، ؤنِو احتیاط چھا کران؟ ؤنِو سٲری۔ أسۍ چھِ محفل منٛز وٕنکیٚس بِہِتھ، اللہ تعالیٰ تھٲینو ہمیشہ حفاظتس منٛز۔ اگر وٕنۍ اَتہِ أنٛدرٕ اورٕ نٮ۪برٕ کنہِ کانٛہہ دَپہِ ہے، نٮ۪برٕ کنہِ چھُ سٕہہ آمُت، نٮ۪بر نیریا کانٛہہ؟ بچاو کرِ نا سٲری؟ حالانکہ اَسہِ وٕچھ نہٕ یہِ پننیو أچھو کینٛہہ، مگر أہنٛدِس اَسہِ کوٚر یقیٖن، ہے خبر آسہِ ما، کیٛاہ پتہ۔ نٮ۪بر نیرنس کرو أسۍ سٲری احتیاط، یہِ ما کرِ حملہٕ۔ مگر ییٚلہِ ونان چھُ کانٛہہ انسان، ہے ایمانس چھُ اتہِ خطرٕ، اُکُن گٔژھۍ زِ نہٕ۔ ہے وۄنۍ کیٛاہ، تتہِ تہِ چھُ قرآنٕے، ییٚتہِ تہِ چھُ قرآنٕے۔ ہے وۄنۍ کیٛاہ، یہِ چھُ مولوی صٲبن پنٕنۍ لڑٲے، اَسہِ کیٛاہ اتھ سنُن؟ آپ سن لیجیے میری بات کو، سمجھ لیجیے۔ اوے دوٚپُم، ایمان چھُ ساروی کھۄتہٕ اعلیٰ اہم چیٖز۔ جملہٕ بوٗزیو، لفظ یہِ تھٲیزیو یاد۔ دُنیا تہٕ مال تہٕ جان خٲطرٕ چھُنہٕ ایمانُک سودا کرُن کینٛہہ، بلکہ ایمانس پٮ۪ٹھ چھِ یِم سٲری چیٖز قربان کرٕنۍ۔ ایمانٕچ اہمیت چھِ یہِ، زُو خٲطرٕ چھُنہٕ ایمان کٕنُن کینٛہہ۔ ایمان خٲطرٕ اگر زُو پیٚیہِ کٕنُن، کر دو۔ جان مٹے، اولاد مٹے، اولاد مٹے، مال ختم ہو جائے، ہونے دو، لیکن ایمان سلامت رہے، ایمان سلامت رہے۔ اتنی اہمیت ہے ایمان کی۔ تہٕ مگر نبی پاکو فرمو، یوٚتام نہٕ امیُک، مےٚ باسان تھوڑا چھُ توجہ مےٚ کُن، یوٚتام نہٕ امیُک، وٕچھ، أسۍ چھِنہ مومِن سٲری، مگر لذت پتہٕ لذت پتہٕ اہمیت، اہمیت پتہٕ حفاظت۔ أسۍ چھِ وٕنہِ یِمو چیٖزو نِش واریاہ دوٗر، الا ماشاء اللہ۔ مےٚ گژھِ معٲفی دِنۍ، حدیث پاک اکھ چھُ حضوٗرو فرمو، اکھ وقت واتہِ، 1000 نفر آسہِ نٮ۪مٲزۍ، 999 آسن ایمان نِش خٲلی۔ اکھ کوے آسہِ جنت مومن، 1000 آسن کیٛاہ؟ مگر مومن آسہِ اکوے۔ اللہ، اللہ، اللہ۔ ایماندار آسہِ اکوے۔ علمدارس ووٚنُم زُو، أتھۍ کٔرٕن تشریح، دوٚپُن، کتھ چھُکھ دپان أسۍ چھِ؟ یہِ چھُ أتھۍ حدیثس تشریح۔ کتھ چھُکھ دپان أسۍ چھِ؟ خاصے۔ تتہِ ہو مۄکلی، وٕچھ کیٛاہ چھُ حدیثس ترجمٲنی کٔرمٕژ علمدارن۔ کتھ چھُکھ دپان أسۍ چھِ؟ تتہِ ہو مۄکلی۔ تہٕ وۄنۍ کیٛاہ ووٚن نبی پاک صلی اللہ علیہ وسلمو؟ یوٚتام نہٕ ایمانٕکۍ لذت، لذت پتہٕ اہمیت، اہمیت پتہٕ ادٕ گژھِ امِچ حفاظت۔ ییٚلہِ نہٕ ہُم زٕ چیٖزٕے انسانس نِش موٗجوٗد چھِ، یہِ کتھ کرِ حفاظت؟ یہِ چھُ یِہوٚے زانان تماشا ہیوٗ۔ ہے، ولہٕ وۄنۍ کیٛاہ، ہوٚتہِ ییٚتہِ چھُنہٕ فرقہ ورقہ کینٛہہ، أسۍ گژھو ہوٚت تہِ یوٚت تہِ، ہوٚتہِ تہِ بیٚہمو، ییٚتہِ تہِ بیٚہمو، مگر نہ۔ نہ، نہ، نہ۔ تَمٕنۍ وان چھُ الگ، اِترٕ وان چھُ الگ۔ وۄنۍ ؤنِو تھوڑا سبحان اللہ محبت۔ تَمٕنۍ وان چھُ۔ یہِ اِترٕ وانس پٮ۪ٹھ میلہِ، تہِ میلہِ نہٕ تَمٕنۍ وانس منٛز کینٛہہ۔ یہِ تَمٕنۍ وانس منٛز میلہِ، تہِ میلہِ نہٕ اِترٕ وانس منٛز کینٛہہ۔ یہِ کیٛاہ چھُ وَنان، ہُتہِ تہِ چھِ ہِشی کَتھا، ییٚتہِ تہِ چھِ ہِشی کَتھا؟ ہِشی کَتھا چھَنہٕ کُنہِ منٛز۔ یہ الگ الگ دو چیزیں ہیں۔ اللہ تعالیٰ دَپان أکِس جایہِ، "فلا تقعد بعد الذكرى مع القوم الظالمين۔" ظٲلمَن نِش مہٕ بِہِو۔ شاباش۔ ظٲلمَن نِش مہٕ بِہِو۔ بعد الذكرى، اگر کُنہِ ساتہٕ اچانک تہِ الگٲو تہِ بیٚہکھ کُنہِ جایہِ غلط محفِلہِ منٛز، غلط محفِلہِ منٛز، غلط محفِل گوٚو ظُلُم، ظٲلِم۔ ظُلُم ٲسۍتن کُنہِ تہِ کٔتہِ، عقیٖدس منٛز، عملہِ منٛز، بیٚیہِ کُنہِ منٛز۔ غلط غلط ہے۔ دَپان چھُ یہِ، اگر غلطی سپدِ کُنہِ جایہِ بیٚہکھ کُنہِ غلط محفِلہِ منٛز، بعد الذكرى، یُتھُے یاد پیٚیہِ یہِ چھےٚ غلط محفِل، فلا تقعد، اَمہِ پتہٕ بِہزِ نہٕ اَتہِ، فوراً نیٖرزِ نٮ۪بر اَمہِ محفِلہِ منٛز۔ فلا تقعد۔ أسۍ چھِ دَپان، وَلہٕ بہٕ بوزٕ وۄنۍ تام کینٛژھا وۄنۍ۔ ہُہ چھُ دَپان، اَتہِ مہٕ بِہی۔ رب العالمین چھُے دَپان، فلا تقعد بعد الذكرى مع القوم الظالمين، ظٲلمَن نِش مہٕ بِہی، غلطن نِش نہٕ بِہی، بدعقیدن، ایمانس خراب کرن والٮ۪ن نِش مہٕ بِہی۔ ژٕ چھَکھ دَپان، وَلہٕ بہٕ وٕچھِ تام بہٕ کیٛاہ کرٕ۔ رب دَپان، اَتہِ مہٕ بِہی ژٕ۔ ژٕ چھَکھ پننی تحقیٖقا کران، ہے وَلہٕ کیٛاہ پرواے، بہٕ تہِ بوزٕ، مےٚ کیٛاہ، مےٚ گژھِ نہٕ کینٛہہ۔ غلط فہمی چھےٚ۔ الذي يوسوس، ژےٚ چھُے تیُتھ خطرناک دُشمن سۭتۍ یُس نہٕ ژٕ وٕچھان چھُے، مگر یہِ چھُے ژےٚ وٕچھان۔ ییٚمہِ سٕنٛدۍ ژےٚ اثرات چھِی نہٕ بظٲہِر نٔنۍ گژھان، مگر قرآن چھُ دَپان، یہِ چھُے آسان پنٕنۍ کٲم کران۔ الذي يوسوس، یہِ ترٛایہِ وسوس ایمان کِس بارس منٛز، عقیٖد کِس بارس منٛز۔ اوے ووٚنُے رب العالمینن، ظٲلمن نِش مہٕ بِہی۔ أسۍ چھِ تتھ دورس منٛز گُزران، ییٚتہِ فتنن ہٕنٛز یلغار چھِ وٕنکیٚس۔ چاہے گوہر شاہی فتنہٕ بلاے چھا، گامدی فتنہٕ چھا، مرزا فتنہٕ چھا، بے شمار فتنہٕ چھِ۔ یِمے چھِ وسوس پٲدٕ کران۔ من الجنة والناس۔ دشمن یُس شیطان چھُ نا، یہِ چھُنہٕ جناتو منٛزٕے یوت کینٛہہ، یہِ چھُ جنن منٛز تہِ، یہِ چھُ انسانن منٛز۔ یہِ چھُ قرآن مجید۔ الذي يوسوس في صدور الناس۔ یہِ کری ایمان کِس بارس منٛز تہِ تذبذب پٲدٕ، یہِ کری عقیٖد کِس بارس منٛز تہِ تذبذب پٲدٕ، یہِ کری وسوسُک شکار۔ ہُہ چھا، یہِ چھا، جٲیز چھا، ناجٲیز چھا؟ اکھ وقت اوس، 100 ؤری برونٛٹھ ٲس نہٕ اہل سنتن منٛز یہِ وسوس کینٛہہ، لیکن وۄنۍ چھِ اہل سنتن منٛز تہِ وسوس۔ کیازِ؟ فتنہٕ گٔے کھڑا، ترٛوو أمۍ دٮ۪ماغس منٛز۔ ہے نہ، ہے ونان قرآن۔ وۄنۍ کیٛاہ ووٚنُے رب العالمینن؟ یِمن فتنہٕ چٮ۪ن محفلن منٛز چھُے نہٕ اجازتھٕے ژےٚ بیہنس۔ ژٕ بچاو پنُن ایمان، ژٕ کر پننِس عقیدس رٲچھ، پانہٕ بہٕ بنہٕ پانے محقق۔ نہ، چٲنۍ مجالٕے چھنہٕ ابلیسس نِش بچنٕچ۔ سُہ گژھِ آسُن کانٛہہ عارفا یُس تٔمِس نِش بچہِ۔ سُہ گژھِ معرفت باللہ وول آسُن کانٛہہ ییٚمِس شیطٲنی حملہٕ نِش حفاظت چھِ۔ باقی ووٚن شیطانن، یِم کرکھ بہٕ سٲری برباد، کانٛہہ تھاوَن نہٕ سیوٚد کینٛہہ۔ مگر اکھ چیٖز مونُن، الا عبادک منہم المخلصین۔ ربا، چانٮ۪ن خاصن پوشے نہٕ بہٕ کینٛہہ، علمدارس پوشے نہٕ کینٛہہ، محب العالمس پوشے نہٕ کینٛہہ۔ تتہِ چھا مےٚ کُن سٲری توجہ تھٲیِتھ؟ حضرت سید حسینی، یِمن نِش چھُ شیطانن سرنڈر برونٛٹھٕے کوٚرمُت۔ یہ ہے وہ شخصیات، یِمن نہٕ أمۍ وسوس ہیوٚک ترٛٲیِتھ، یِہنٛدِس ایمانس أمۍ تذبذب ہیوٚک نہٕ بنٲوِتھ۔ اوے موٗجوٗب ونان وۄنۍ رب العالمین، کٔژ چیٖز گژھِ نہٕ آسٕنۍ، میون نبی چھُے فرماوان، ییٚلہِ ترٛےٚ چیٖز ژےٚ منٛز یِن، ادٕ لبٮ۪کھ ایمانٕچ لذت۔ مےٚ دِیِو جواب، کیٛاہ میلی؟ یہِ چھُے نسخہٕ رسول کریٖمن ہُنٛد، بخاری شریٖفُک حدیث چھُ یہِ۔ نسخہٕ نبی سُنٛد ایمان چھُے، کلمہٕ چھُتھ پوٚرمُت، مگر بچاو کوتاہ چھُکھ کران؟ بچٲوِتھ ہیٚککھ نہٕ کینٛہہ، تھٲیزِ یاد، کیازِ یہِ ایمان تہِ چھُے ہر وِزِ خطرس منٛز آسان تہٕ تقویٰ تہِ چھُے ہر وِزِ، کیازِ یہِ چھُ نشانس پٮ۪ٹھ بٔڑِس دُشمنس۔ کٔمِس؟ یہِ چھُ نشانس پٮ۪ٹھ دۄشوے چیٖز، ایمان تہِ تقویٰ تہِ۔ اتھ چھُ نشانہٕ سٲدِتھ وٕنکیٚس کُس؟ شیطان۔ مرنہٕ کِس دمس تام چھُ یہِ، بلکہِ کینٛہہ رِوایتہٕ چھِ، قبرِ منٛز تہِ چھُنہٕ یہِ دوٗر روزان انسانس۔ ییٚلہِ أمِس وننہٕ چھُ یِوان، قبرِ منٛز رب کُس چھُے؟ شیطان چھُس برونٛہہ کنہِ کھڑا گژھان، دپان چھُس، مےٚ کُن کرُس اشارٕ۔ تُہۍ چھِو حض ییٚتھۍ؟ یہِ کوٗتاہ خطرناک وۄنۍ دُشمن۔ اَسہِ چھُ باسان یہِ تماشہٕ، مگر اصلی خطرناک دُشمن چھُ یِہوٚے۔ مگر میانہِ عزیز، میانہِ بزرگ، ییٚلہِ وۄنۍ بچاو چھُے کرُن، وۄنۍ کیٛاہ چھُے کرُن؟ گۄڈٕ ووٚنُے میٲنۍ نبیَن، ایمانٕچ لذت ییٚلہِ میلی، ادٕ سمجھکھ یہِ کوٗتاہ اہم چھُ۔ ییٚلہِ کیٛاہ میلہِ؟ پتہٕ سمجھکھ یہِ کوٗتاہ، ییٚلہِ وۄنۍ اَمیُک اہمیت فِکر تری۔ سورُے لُٹی، مگر ایمان بچایکھ۔ سورُے گژھِ ختم، مگر ایمان ترٛایکھ نہٕ کینٛہہ۔ ادٕ تری فِکرِ بلال حبشی کیازِ اوس تژن کنہِ پھلٮ۪ن پٮ۪ٹھ، پٮ۪ٹھ تہِ آسہٕ کنہِ آسان تژٕ، تلہٕ تہِ آسہٕ آسان تژٕ۔ مٲلِک اوس دپان، "چھُ یا مزٕ یِوان؟" ہُہ اوس دپان، "احدا، احدا، وحدہ لا شریک خداے چھُ۔ اتھ ظُلمس منٛز۔ ہاں؟ اوے ٲس آسیہ رضی اللہ عنہا، ییٚلہِ یہِ ظٲلِم پنٕنۍ خاندارن أمۍ فرعونن میکھن منٛز گٔنٛڈ ٹھُچنس میکھ یِمن اتھن کھۄرن رزٕ کنٮ۪س کُلٮ۪ن سۭتۍ، دوٚپنس، "ٹھیٖک چھکھ وۄنۍ؟" دوٚپنس، "بہٕ چھَس ٹھیٖک، نیر ژٕ۔" اورٕ آو موسیٰ کلیم اللہ، أمۍ اوس موسیٰ سُنٛد کلمہٕ پوٚرمُت، أمِس موسیٰ کلیم اللہس گوٚو أچھن نمی اوٚش۔ دوٚپُن، "آسیہ، ژےٚ کوٗتاہ تکلیف ووتُے، ینہٕ ژےٚ دیٖنِ موسوی قبوٗل، ینہٕ ژےٚ لا الہ الا اللہ موسیٰ کلیم اللہ پوٚرُتھ؟" دوٚپنس، "موسیٰ علیہ السلام، پیغمبر زمان کے رسول، ژٕ مہ وٕچھ میٲنِس تکلیفس، مےٚ بوزناو یِژٕے خبر زِ یۄس یہِ حالت مےٚ وٕنکیٚس چھِ، یتھ حالتس منٛز چھا مےٚ رۄب رٲضۍ کِنہٕ ناراض؟ بس یِژٕے ہن وَن مےٚ، باقٕے چھُنہٕ مےٚ بوزُن۔ یِژٕے خبر دِ مےٚ، کیٛازِ ژٕ چھُکھ خۄدایَس سۭتۍ کلیٖم کتھٕ کران، مےٚ بوزناو۔" دوٚپنس، "اے آسیہ مبارک، تیرا رب تجھ سے راضی ہے، تیرا رب تجھ سے خوش ہے، راضی ہے۔" دوٚپنس، "موسیٰ، نیر ژٕ وۄنۍ، مہ ہےٚ میون غم وۄنۍ۔ قسم چھُم رۄب سُنٛد، یۄس مےٚ وٕنکیٚس وۄنۍ لذت چھِ محسوٗس، سۄ چھَم نہٕ نرم گُداز بسترس پٮ۪ٹھ کینٛہہ تہٕ پلنگن پٮ۪ٹھ کینٛہہ، یُس مےٚ مزٕ وٕنکیٚس یِمن رزن تہٕ کِلٮ۪ن منٛز چھُ، کیٛازِ ییٚتھۍ حالتس منٛز چھُ مےٚ پنُن خٲلق تہٕ مٲلِک رٲضۍ۔" کیا بات ہے، ہاں؟ کیٛازِ ورضوان من اللہ اکبر، خۄداے سٕنٛز رضا چھِ ساروی کھۄتہٕ بوٚڑ چیٖز۔ تہٕ وۄنۍ کیٛاہ ووٚن؟